اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یہِ چھِ ترٛیٚیِمہِ جمٲژ ہُنٛد اُردو، ترٛیٚیِمہِ جمٲژ ہُنٛد بَچہٕ تھٲیتَن پَنٕنۍ اُردو کِتاب برٛونٛہہ کَنہِ۔ آز پَرو أسۍ سبق راکھی کا تہوار۔ دیکھو راکھی کے تہوار پر آج بازار میں کیسی رونق ہے۔ آج تو دکانیں طرح طرح کی مٹھائیوں سے سجی ہوئی ہے۔ لوگوں کی بہت بھیڑ ہے۔ بچے، جوان، بوڑھے سب مٹھائی خرید رہے ہیں۔ پھل والوں کی دکانوں پر بھی بھیڑ لگی ہوئی ہے۔ موہن نے مٹھائی اور پھلوں کی ایک ٹوکری بھی خریدی۔ ٹوکری پر رنگین کاغذ چڑھوایا اور اپنی بہن اوشا کے گھر پہنچا۔ اوشا پہلے سے ہی انتظار کر رہی تھی۔ بھائی کے آنے سے بہت خوش ہوئی۔ موہن نے اسے مٹھائی کا ڈبہ اور پھلوں کی ٹوکری دی۔ اوشا ایک تھالی میں راکھی اور تلک کا سامان رکھ کر لے آئی۔ پہلے اس نے موہن کی کلائی پر راکھی باندھی، پھر اس کے ماتھے پر تلک لگایا اور دعا کی کہ میرا بھائی جگ جگ جیے۔ اس کے بعد اوشا نے موہن کو اپنے ہاتھ سے مٹھائی کھلائی۔ موہن نے تھالی میں رسم کے مطابق کچھ روپے رکھ دیے اور بہن کو دعا دی اور ہمیشہ اس کی رکشا یعنی حفاظت کرنے کا عہدہ کیا۔ اسی لیے راکھی کے تہوار کو رکشا بندھن بھی کہتے ہیں۔ دَپان، ییٚلہِ راکھی تہوار چھِ یِوان، بازرَس منٛز چھِ رونق آسان، دُکان چھِ آسان سَجٲیِتھ، رنٛگ بہٕ رنٛگ مِٹھایہِ چھِ آسان، تہٕ لوٗکَن ہٕنٛز بھیٖڑ چھِ آسان، جوان، بٕڑٕ سٲری چھِ آسان مِٹھایہِ ہٮ۪وان، پھل ہٮ۪وان۔ دُکانَن پٮ۪ٹھ چھِ آسان لوٗکَن ہُنٛد ہجوٗم لوٚگمُت۔ موہَن تہِ اوس، موہنَن تہِ ہیٚژ مِٹھٲے، بیٚیہِ ہیٚتِن پھل، سَجٲوٕن پھلَن ہٕنٛز ٹوکٕر، تَتھ پٮ۪ٹھ لٲگِن رنٛگیٖن کاکَذ تہٕ درٛاو گوٚو پنٛنہِ بیٚنہِ ہُنٛد گَرٕ، ییٚمِس اوشا اوس ناو۔ پَتہٕ دِژٕن یہِ، اوشا ٲس کَران تَتہِ اِنتظار، مےٚ یی پَنُن بوے، ییٚمِس موہَن اوس ناو۔ ییٚلہِ أمِس یہِ بوے آو، تیُتھُے گٔے یہِ واریاہ خۄش۔ موہنَن دیُت یہِ ڈَبہٕ پھَلَن ہُنٛد تہٕ مِٹھایہِ ہُنٛد پنٛنہِ بیٚنہِ اوشاہَس، تہٕ اوشاہَن ٲس برٛونٛٹھَے تھٲومٕژ راکھی تہٕ بیٚیہِ تِلَک تیار۔ یُتھُے أمۍ أمِس دیُت تہٕ تیُتھُے گۄڈٕ گٔنٛڈ أمۍ أمِس کیٛاہ راکھی، پَتہٕ کوٚرنَس ڈٮ۪کَس پٮ۪ٹھ سُہ پھیُر۔ پَتہٕ کٔرٕن دُعا کہِ میون بوے گژھِ عمر دراز، أمِس گژھِ خۄدا صٲب عمر دراز دیُن، زیٖٹھ عمر گژھٮ۪س دیُن۔ تَمہِ پَتہٕ ؤژھ اوشا تہٕ دیُتنَس پنٛنہِ اَتھٕ سۭتۍ مِٹھٲے۔ موہنَن تہِ ٲس، موہنَن تہِ ٲس تھالہِ منٛز تھٲومٕژ کیٛاہ، کینٛہہ رۄپیہِ اَتھ تھالہِ منٛز تہٕ بیٚیہِ اوسُن بیٚنہِ ہِنٛدِ خٲطرٕ دُعا کوٚرمُت کہِ ہمیشہِ کَرٕ بہٕ أمِس بیٚنہِ ہٕنٛز حِفاظت۔ کوٚر أمۍ اَکھ یہِ وعدٕ۔ تَوَے چھِ اَتھ وَنان، اَتھ تہوارَس رکشا بنٛدھن تہِ چھِ اَتھ ناو۔ راکھی کا تہوار یُس چھُ، اَتھ چھِ رکشا بنٛدھن تہِ وَنان۔ باقی وَسَلام۔